وَقُولُوا لِلنَّاسِ حُسْنًا، بیٚیہِ ٲسِو حُسنِ کلام کران لوٗکن سۭتۍ۔ لوٗکن ہٕنٛدۍ جذبات ٲسۍزِہوکھ نہٕ مجروح کران۔ نہ، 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 عموٗمی طور۔ اور اَمہِ پتہٕ آو وننہٕ، "وَأَقِیمُوا الصَّلَاةَ وَآتُوا الزَّکَاةَ"، بیٚیہِ ہاو کٔرۍزیو نماز قٲیِم، بیٚیہِ دیٖزیو زکوٰۃ۔ تِمن تہِ آو یہِ وننہٕ، بنی اسرائیل کٮ۪ن لوٗکن، اسہِ تہِ یِوان وننہٕ۔ مگر تِم ٲسۍ تیٖتیٛاہ زیادٕ ہڑدارم، رۄب کٔرِن رحم، حالانکہ أسۍ تہِ چھِ، اللہ رب العزت بچٲیِن، أسۍ تہِ چھِ اکثر یِتھی۔ تِم ٲسۍ پتہٕ دپان موسیٰ علیہ الصلوۃ والسلامس، "قُلْتُمْ يَا مُوسَىٰ لَن نَّصْبِرَ عَلَىٰ طَعَامٍ وَاحِدٍ فَادْعُ لَنَا رَبَّكَ يُخْرِجْ لَنَا مِمَّا تُنبِتُ الْأَرْضُ۔" تِم ٲسۍ دپان، اے موسیٰ علیہ الصلوۃ والسلام، أسۍ نے کرہوے صبر أکسٕے غذاہس پٮ۪ٹھ۔ بہرحال، تۄہہِ آسِوٕ پوٚرمُت یہِ سورۃ البقرہ۔ أسۍ کرہوے نہٕ صبر کینٛہہ، وۄنۍ کر ژٕ رۄبس دِ ناد، رۄبس وَن وۄنۍ کہِ اَسہِ کڑ زٔمیٖن منٛز کینٛہہ۔ رۄبن کیٛاہ ووٚنُکھ؟ "قَالَ أَتَسْتَبْدِلُونَ الَّذِي هُوَ أَدْنَىٰ بِالَّذِي هُوَ خَيْرٌ۔" ہے، کیٛاہ تُہۍ چھِوا خٲرٕ بجایہِ، رٕژرٕ بجایہِ ژھانڈان ادنا چیٖز، کمزور چیٖز؟ اصلہٕ بجایہِ چھِوا تُہۍ کمزور چیٖز ژھانڈان؟ پتہٕ فرمووُکھ رۄبن کیٛاہ؟ "ضُرِبَتْ عَلَيْهِمُ الذِّلَّةُ وَالْمَسْكَنَةُ وَبَاءُوا بِغَضَبٍ مِّنَ اللَّهِ۔" کہِ رۄبن ترٛٲو یِمن یہِ ذِلت نٲزِل، ذلیل و خوار کٔرِن کائناتس اندر۔ اور مسلمانو، پتہٕ فرموو رۄبن، یِم کیٛاہ ٲسۍ کران؟ یِم ٲسۍ میانٮ۪ن آیاتن جُٹلاوان، بیٚیہِ ٲسۍ یِم کران میانٮ۪ن نبیَن قتل۔